ژےٚ چھے حٲل محلن منٛز روزنس، بہٕ چھُس اکھ غریٖب انسان۔ چانٮ۪ن نظرن منٛز کیٛاہ آسہِ قدر میٲنِس محبتس؟ بہٕ اوسُس تنہا، بہٕ چھُس تنہا، مےٚ دِ ژٕ بلاے لگے تنہٲیی روزنس۔ خۄدایا، حُسنہٕ والٮ۪ن نِش بچاو۔ السلام علیکم آل فرینڈ۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو نا، تیٚلہِ کٔرۍزیو تنہا شوکتن چینل سبسکرایب، بیٚیہِ دبٲوۍزیو بیل آیکن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن ہٕنٛز چینل۔ چلو بوزو أزِچ سیڈ کال ریکارڈنگ۔ ہیلو۔ ہاں، ہیلو۔ ہاں، وَن سا، کیٛاہ؟ خٲرٕے چھے؟ مےٚ کٔرۍمَے ژےٚ صُبحٕ پٮ۪ٹھ ییٖتیٛاہ فون، اکھ فون تُلزِ ہے۔ میسیج کٔر مےٚ تیٖژاہ، رِپلاے تہِ چھَکھ نہٕ دِوٲنی۔ مےٚ وَن تہٕ خٲرٕے چھِ، ژٕ کُن نہٕ بیٚیہِ فون تُلان؟ ہاں تنہا، خٲرٕے چھِ، وَن جلدی کیٛاہ چھِ وَنُن؟ کیٛاہ؟ زُوا، ییٖژاہ کۭژاہ بِزی ٲسٕکھ ژٕ، میسیج تہِ ہٮ۪کَکھ نہٕ رِپلاے دِتھ۔ توتہِ دِژے رِپلاے میسیج۔ صُبحٕ پٮ۪ٹھ کٔرۍمَے ژےٚ مےٚ 3000 فون، اکھ فون تہِ تُلُتھ نہٕ ژےٚ۔ ووٚنمَے نا تنہا اَکہِ لَٹہِ بِزی ٲس، کیٛازِ پَتہٕ گٲڑۍ کَڑان؟ ہاے ہے خۄدایا۔ زُوا، کَتھ سۭتۍ ٲسٕکھ بِزی، مےٚ وَن تہٕ بَلاے لَگے۔ توتہِ ہٮ۪کَکھ نہٕ میسیج تہِ رِپلاے دِتھ۔ بہٕ کیٛاہ رِپلاے دِمہٕ ہَے ژےٚ؟ مےٚ کیٛاہ اوس وۄنۍ چون بوزُن یی؟ بَتہٕ کھیوٚو تہٕ ٹھیٖک چھَکھٕ، کیٛاہ چھَکھ کَران؟ مےٚ چھےٚ وۄنۍ یِہوٚے خۄش کَتھ پنٛنِس پانَس تُلٕنۍ؟ بہٕ ٲسٕس بِزی، دوٚپمَے نا اَکہِ لَٹہِ۔ پاگل کٔرتھٕ ژےٚ بہٕ تنہا۔ اَتے 3 گٲنٛٹہٕ کوٚرمَے ژےٚ مےٚ پَتہٕ بیٚیہِ فون، ژٕ ہٮ۪کَکھ نا پَتہٕ تَمہِ وِزِ فون تُلِتھ؟ تَمہِ وِزِ اوس مےٚ فرٛٮ۪نٛڈ کَران فون تہٕ مےٚ تُل تٔمۍ سُنٛدُے فون، بہٕ ٲسٕس تٔمۍ سٕے سۭتۍ پَتہٕ کَتھ کَران۔ تٔمۍ سٕنٛز ٲس مِس کال آمٕژ۔ میٛٲنۍ 3000 فون باسے نہٕ ژےٚ کِہیٖنۍ، ماے تنہٲیی۔ تٔمۍ سُنٛد اَکھ فون باسیو ژےٚ خبر کیٛاہ، میون تُلتھٕے نہٕ تٔمۍ سُنٛد تُلُتھ۔ مےٚ وَن تہٕ سیوٚد ژےٚ کیٛاہ چھُے کَرُن ہے؟ ماے تُل مےٚ، ماے بہٕ گوٚس پرٛٮ۪شرَس، بہٕ گژھٕ پاگل وۄنۍ۔ وۄنۍ کَتہِ تُل تہٕ تُل چون فون؟ تُلُے نا ٲدۍ راتھ تُلُے نا۔ اَدٕ تیٚلہِ وۄنۍ کیٛاہ چھُکھ ژٕ کَران تہٕ کَران، کَران تہٕ کَران فون؟ وۄنۍ کیٛاہ اوس مےٚ چون بوزُن؟ یہِ کِتھ کٔنۍ چھَکھ ژٕ مےٚ سۭتۍ کَتھ کَران ہے؟ ژٕ کِتھ کٔنۍ چھَکھ مےٚ سۭتۍ کَتھ کَران؟ روب تہٕ روب۔ مےٚ وَن تہٕ سیوٚد ژےٚ کیٛاہ چھُے کَرُن؟ لَڑٲے کیٛازِ چھَکھ تُلان مےٚ؟ ژےٚ چھے لَڑٲے غرض، وَن تہٕ کیٛاہ؟ مےٚ کَتھ چھُ لَڑٲے غرض؟ دوٚپمَے نا، نہ، بہٕ ٲسٕس گَرِ بِزی، ژٕ چھُکھ اورٕ کٲڑۍ کَڑان۔ دوٚپُے نا اَکہِ لَٹہِ۔ یہِ کۭژاہ بِزی ٲسٕکھ پَتہٕ؟ پاگلَے کوٚرتھَس بہٕ، سیوٚد وَن تہٕ مےٚ کیٛاہ چھُ کَرُن ہے؟ بَلاے لَگے، بہٕ مَرَے، مَتَے کَر تہٕ مےٚ یِتھ کٔنۍ کَتھ۔ مَے کَر روب، بَلاے لَگے، مےٚ چھِ چون دِلَس لَگان، کیٛازِکہِ ژےٚ چھَکھ مےٚ پنٛنہِ زُوٕ کھۄتہٕ تہِ ٹٲٹھ، بَلاے لَگے ژےٚ۔ مےٚ نہ چھُنہٕ ژےٚ سۭتۍ کِہیٖنۍ، مےٚ نہ ٲسۍ زَن فون وون کَران، مےٚ ووٚنمَے تنہا پوٚز۔ نہ أزکہِ بعد یورٕ فون کَرَکھ۔ پاگل ہا کٔرتھٕ ژےٚ بہٕ۔ مَے کَر مذاق، بہٕ مَرَے، مَے کَر تُل دِ معٲفی اگر مےٚ غلطی گٔے۔ ییٖتیٛاہ کالُک محبت مۄکلاوکھے ژٕ أکِس مِنٹَس منٛز۔ تنہا، بہٕ نہ چھسے نہٕ مذاق کران، بہٕ ہسا سیٖریَسلی وَنان، مےٚ نہ چھُنہٕ ژےٚ سۭتۍ کِہیٖنۍ، خۄداے سُنٛد قسم۔ ہے، کیٛاہ بے عقل گٔے چھَکھ ژٕ وَنان ہے؟ بہٕ ہسا پوٚز وَنان، خۄداے سُنٛد قسم، اگر مےٚ ژےٚ سۭتۍ چھُے کینٛہہ، مےٚ چھُ بیٚکِس سۭتۍ، مےٚ گوٚو راتھ تٔمِس سۭتۍ۔ راتھ کہِ محبتہٕ خٲطرٕ مۄکلاوکھٕ ژٕ یوٗتاہ ٹایمُک محبت؟ وَلَے دے مےٚ گۄڈٕنٮ۪تھ زہر، پَتہٕ کَر محبت۔ ژٔٹِو نا فونٕے، مےٚ کیٛاہ گوٚو یا؟ مےٚ کیٛاہ گوٚو خۄدایا؟